وٕنکٮ۪ن یُس اَسہِ یہِ بے حیٲیی چھُ وٕچھان، مُستقبِلٕچ پیشن گویی چھِ بُزرٕگ کران، مگر ان قریٖب چھُ وقت واتن وول، کٔشیٖر ہِنٛز صوٗرت حال چھِ باسان یہِ ترایہِ یوٗرپی ممالِکن تہِ پتھ بے حیٲیی منٛز، مگر أسۍ کرو عہد انشاء اللہ ہم ان فتنو سے اپنے آپ کو بچایں گے، أسۍ روزو یتھ سادٕ لباسس منٛز، دُنیا ونن بے خور، دُنیا ونن تُہۍ لگِو نہٕ کُنے، ہم گارو میں چھپیں گے لیکن اپنے ایمان کو دو دو ہاتھوں سے انشاء اللہ بچا کر لے جائیں گے، تم رہیو نش پنس پانس زبردست باخبر روزن، کیا یہ چھ آئے دن گمرہی، کل چھ اخ فتنہ آسان صبحن چھ بیاکھ، علماء چھ کال اکس فتنس دباون فکرے چھن کرن، خود چھ آسان کھورو تل بیاکھ درامت، سمجھ میں نہیں آتا، نبی علیہ السلام فرمو بادرو بالاعمال فتنہ، عملن کن پکیو تیزی سان تمو فتنو برو، یہ فتنہ ینو کقطع اللیل المظلم، جیسے اندھیری رات کے ٹکڑے ہوتے ہیں، انگٹ رات آسہ خطرناک انگٹ آسہ کان انسان دتہ کالچن دتہ گھنٹہ گسیت ما آسہ سہولت کی راحت ما میلی کی اکھ گھنٹہ گسیت گس انگٹ اس کی کمی، ایسا نہیں ہوگا، آنے والا گھنٹہ پہلے گھنٹے سے بھی زیادہ زیادہ تاریخ ہوگا، کقطع اللیل المظلم۔